بہٕ اوسُس کَتھ کَران عرض یہِ، یِتھ کٔنۍ زَن فقہی مسٲیلَن اندر چھُ ژور سلسلہٕ یا ژور امام، یِتھَے کٔنٮ۪تھ چھُ یُس تزکیہ نفس چھُ، یُس راہ سلوک چھُ، اتھ تزکیہ نفسس اندر یِم زن سٲنۍ بزرگانِ دین چھِ، یِمو بزرگانِ دینو کوٚر پننہِ پننہِ آیہِ الگ الگ پٲٹھۍ پننٮ۪ن مریٖدن، یِمو زن یِہنٛدِس اتھس پٮ۪ٹھ بیعت کٔر، سۄ بیعت ٲس نہٕ آسان تٲویٖز لیکھنٕچ یا تٲویٖز دِنٕچ یا پھۄکٕچ بیعت ٲس نہٕ آسان کینٛہہ، بلکہِ سۄ ٲس آسان یہِ کہِ سٲنۍ بٲطنی کیفیات، سون دِل گوٚژھ گژھُن صاف تہٕ شفاف۔ وٕچھو، آز چھُ اکھ نفر کٲنٛسہِ نفرس سٕنٛدِس اتھس پٮ۪ٹھ بیعت کران، مگر سُہ چھُ دپان، بہٕ گوٚژھُس پیٖر بنُن، میون دُنیا گوٚژھ بنُن، پتہٕ گوٚژھُس بہٕ فتنہٕ تہٕ تٲویٖز دیُن۔ یتھ دُنیاہس منٛز چھُ یی، حتیٰ کہِ یِم زن اصل راہِ سلوٗکٕکۍ یِم شاہ سوار چھِ، یِم بزرگانِ دین چھِ، یِمو پنٕنۍ پوٗرٕ زندگی أتھۍ تزکیہ تہٕ راہِ سلوٗکس پٮ۪ٹھ پکنٲومٕژ چھِ، تِمن ہُنٛد مین مُدعا تہٕ مقصد چھُ آسان یہِ کہِ سٲنِس دِلس اندر یُس خۄدا تہٕ خۄداے سٕنٛدِس نبی صلی اللہ علیہ وسلمن ہُنٛد عشقُک نار چھُ دزان، تمہِ عشقٕکہِ نارٕچ اکھ چِنگٲری گژھِ سٲنِس مریٖد سٕنٛدِس دِلس اندر تہِ دزٕنۍ۔ اصل چھُ مین مقصد بیعت یہِ۔ یُس یہِ سون معاشرہ چھُ، یتھ معاشرس اندر چھِ الگ بیعت، یتھ منٛز گٔے پِرٕ بیعت، تٲویٖز بیعت، پتہٕ گژھِ آسٕنۍ برابر محفل، کٹھ گژھِ آسُن، باقٕے باقٕے چیٖز گژھن آسٕنۍ، ییٚلہِ کہِ زن شریعت چھِ اتھ بالکل کران انکار۔ مےٚ کٔر گۄڈٕنیتھٕے عرض، یِم چھِنہٕ، اوترٕ تہِ دِژٕم مثال، مےٚ ووٚنمو تۄہہِ، یِم چھِنہٕ الگ کِہیٖنۍ۔ شریعت، طریٖقت، حقیٖقت تہٕ معرفت چھِنہٕ الگ کِہیٖنۍ۔ یِتھ کٔنۍ یہِ اَتھٕ چھُ، یَتھ اَتھَس منٛز چھِ یِم أنٛگجہِ پانٛژھ۔ أنٛگجَن چھُ الگ الگ ناو، مگر اَتھٕ چھُ کُنُے۔ یِتھَے کٔنۍ چھِ ژور ناو، شریعت، طریٖقت، حقیٖقت، معرفت، یِم چھِ ژور ناو، مگر یِم ژۄنوَے چھِ اَکُے۔ کانٛہہ دَپہِ، بہٕ نہ سا چھُس نہٕ شریعت پالان کینٛہہ، نٮ۪ماز چھُس نہٕ بہٕ پَران کینٛہہ، شریعت چھُس نہٕ پالان کینٛہہ، مگر بہٕ چھُسے طریٖقتی نفر۔ چٲنۍ طریٖقت، یُس طریٖقت چھُ، طریٖقت واتنایہِ اِنسانَس، واتنایہِ برابر نجاتَس تام کِنہٕ نہٕ؟ زانٛہہ تہِ ہیٚکٮ۪س نہٕ واتنٲیِتھ۔ کیٛازِ؟ طریٖقت چَلہِ نہٕ اوٚڑ قدم تہِ برونٛٹھ، یوٚت کال نہٕ شریعت آسہِ۔ اس لیے یِم چھِ سٲری چیٖز دوستو لازم ملزوم، بلکہِ تصوفُک یِم زن بُنیٲدی خصلت چھِ، تصوف چٮ۪ن بُنیٲدی خصلتن متعلق فرماوان حضرت جنید بغدادی رحمۃ اللہ تعالیٰ علیہ، فرماوان، دراصل تصوفٕچ بُنیاد چھِ ٲٹھن چیٖزن پٮ۪ٹھ۔ کٔژن چیٖزن پٮ۪ٹھ؟ تِمو ٲٹھو چیٖزو منٛز چھُ سب سے اول، سۄ گٔے سخاوت۔ پتہٕ چھِ تِم فرمان پننہِ کِتابہِ اندر، یِم تُہۍ ؤنِو سخاوت یِتھَے کٔنٮ۪تھ رۄپیہِ 4 آسن، رۄپیہِ 10، رۄپیہِ 10,000، رۄپیہِ 50,000، سُہ بنیو بس وۄنۍ، سُہ ووت تصوف کِس کُنہِ کمالس پٮ۪ٹھ؟ فرموکھ، نہ، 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 بلکہِ بوٗزِو سُہ یہِ سخاوت کِژھ گژھِ آسٕنۍ۔ کما خلیل علی نبینا علیہ الصلوۃ والسلام، لأن ذبح ابنه اسماعیل، اسمه اسماعیل۔ اس لیے کہ سخاوت گژھِ یِژھ آسٕنۍ، یہِ سخاوت ٲس سیدنا ابراہیم علی نبینا علیہ الصلوۃ والسلامس۔ ابراہیم علیہ الصلوۃ والسلامن کوٚر پنُن لۄکٹہِ جگر اسماعیل علیہ الصلوۃ والسلام نیُن ذبح کرنہِ، نیوٗ نا؟ ابراہیم علیہ الصلوۃ والسلام ٲسۍ نہٕ تیوٗت کال تناولٕے کران کینٛہہ، یوٗت کال نہٕ تِمن کانٛہہ مہمان آسہِ ہا۔ یہِ ٲس سخاوت۔ اللہ تعالیٰ فرماوان سورۃ الذاریات 27مہِ سپارِ اندر، اذ دخلوا علیہ قالوا سلاما۔ یِمن نِش آیہِ اکہِ ساتہٕ کینٛہہ نفر جورا، یِمو کٔر سلام، نفر زٕ ترٛےٚ آیہِ۔ قال سلام قوم منکرون۔ ابراہیم علیہ الصلوۃ والسلامو دیُت یِہنٛدِ سلامہِ ہُنٛد جواب، فرمووُکھ، تُہۍ چھِو انجانا نفر، ؤلِو بِہِو، تھٲیِو تشریٖف۔ یِمو ییٚمہِ ساتہٕ تشریٖف تھوٚو، تہٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس متعلق فرمان اللہ تعالیٰ، فراغ الی اہلہ فجاء بعجل سمین۔ ابراہیم علیہ الصلوۃ والسلام درٛاو ذرا پتھ پہمتھ۔ اتے کیٛاہ سا اوٚنُکھ اکھ ووٚژھ، اکھ بچھڑٕ، یِہوٚے کوٚرُکھ ذبح، یِہوٚے اوٚنُکھ بوٗنِتھ تِلس اندر، تھووُکھ یِمن برونٛہہ کنٮ۪تھ۔ فقربہ الیہ، ییٚمہِ ساتہٕ یِمن برونٛہہ کنٮ۪تھ تھووُکھ، یِم چھِنہٕ کھٮ۪وٲنی۔ فقال الا تاکلون، یِم ؤتھۍ یِمن، ہے، تُہۍ کیٛازِ چھِو نہٕ کھٮ۪وان؟ رۄب فرمان، فاوجس منہم خیفۃ۔ ابراہیم علیہ الصلوۃ والسلامس گوٚو ذرا خوف، یہِ چھِنہٕ پَے یِم چھا میٲنۍ دُشمن کِنہٕ کیٛاہ چھِ۔ مگر یِم چھِس دَپان، قالوا لا تخف، ژٕ مہ حظ کھوژ کینٛہہ۔ أکِس جایہِ 12مہِ سپارٕ سورہ ہودس اندر فرمان، انا ارسلنا الی قوم لوط، اَسہِ حظ چھُ قومِ لوطس کُن گژھُن۔ بہرحال، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛز سخاوت ٲس یِژھ۔ جنید بغدادی فرماوان رحمۃ اللہ علیہ، یُس دپہِ بہٕ ہسا گوٚژھُس اللہ تعالیٰ سٕنٛدٮ۪ن دوستن سۭتۍ پکُن اور تِہنٛدِس خصلتس پٮ۪ٹھ اور تِہنٛدِس طرزِ زندگی پٮ۪ٹھ گوٚژھُس بہٕ پنٕنۍ زندگی اپناوٕنۍ، تٔمِس تہِ چھِ تیٚلہِ یِژھٕے سخاوت پننہِ زندگی اندر انٕنۍ۔ دوٚیِم پویِنٛٹ أتۍ نَسٕے وَنان، دَپان دوٚیِم پویِنٛٹ چھُ بُنیٲدی اصوٗل تصوفُک، سۄ گٔے رضا۔ سۄ رضا کِژھ گژھِ آسٕنۍ؟ رضاہَس مُتعلِق أتۍ نَسٕے سیدنا ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ لۄکٹہِ جِگر اسماعیل علیہ الصلوۃ والسلامس مُتعلِق فرماوان، دَپان ییٚمہِ ساتہٕ اسماعیل علیہ الصلوۃ والسلامس ووٚن پنٕنۍ مٲلۍ، دوٚپنَس، "انی ارى فی المنام"، مےٚ وُچھُکھ ژٕ خوابس منٛز، "انی اذبحک"، مےٚ کوٚرُکھ ژٕ ذبح، "فانظر ماذا ترى"، ژٕ وَن چون خیالا کیٛاہ چھُ؟ یہِ کیٛاہ ووٚتھُس؟ نیٚچی کیٛاہ ووٚنُس؟ "قال یا ابت افعل ما تؤمر"، میانہِ مالِک، یہِ ژےٚ حُکُم چھُے، ژٕ کر تہِ۔ "ستجدنی ان شاء اللہ من الصابرین"، انشاءاللہ وٕچھکھ ژٕ مےٚ، ژٕ لبکھ مےٚ کمو منٛزٕ؟ صبر کرن والٮ۪و منٛز۔ فرمان یِتھ کٔنۍ رضا تہٕ رٲضی روٗد اسماعیل علیہ الصلوۃ والسلام پننِس مٲلۍ سٕنٛدِس فٲصلس پٮ۪ٹھ۔ سخاوت کٔر ابراہیم علیہ الصلوۃ والسلامن، أنیُن پنُن نیٚچوٗ کیٛاہ کرنہِ؟ ذبح کرنہٕ خٲطرٕ۔ اور رضا تہٕ رضامندی ہٲو اسماعیل علیہ الصلوۃ والسلامن۔ وٕچھِو سا، فرماوان، یِم گٔے زٕ بُنیٲدی اصوٗل تصوفٕکۍ۔ ترٛیٚیمِس اصوٗلس مُتعلِق فرماوان صبر۔ مگر صبر کیُتھ گژھِ آسُن؟ فرمووُکھ، صبر گژھِ آسُن حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلامن ہُنٛد گژھِ آسُن صبر۔ ییٚمہِ ساتہٕ اللہ رب العالمینن تٔمِس تکلیف ترٛوو، اتھ تکلیفس اندر، اتھ آزمٲیشہِ اندر سیدنا ایوب علیہ الصلوۃ والسلام، تِم گٔے نہٕ اورٕ یورٕ کینٛہہ۔ وٕچھِو، اگر اَسہِ کانٛہہ چیٖز آسہِ روومُت یا اَسہِ گژھِ کانٛہہ بٮ۪مار آسہِ، أسۍ چھِ دَپان راوَن وول چھُ اوٚن۔ وۄنۍ چھِ اَسہِ مُسلمانن منٛز کینٛہہ سٲنۍ بٲے کینٛہہ تِم تہِ، ییٚمہِ ساتہٕ تِمن کانٛہہ مُصیٖبت یا پریشٲنی چھِ واتان، پتہٕ چھِ تِمن دَپان أکِس جایہِ کیٛاہ با چھُو بَٹہٕ پیٖر، گۄرٕ گۄرٕ، بَٹہٕ پیٖرَس نِش گٔژھِو۔ اَسے منٛز چھِ گژھان، اَسے مُسلمانو منٛز بَٹہٕ پیٖرَن نِش تہِ تٲویٖز اَننہِ، رٲفضن نِش تہِ گژھان أسی۔ سیدنا ایوب علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ تکلیف اوس، سورُے کینٛہہ گوٚو ختم یِمن۔ اکھ خاندارِنۍ روٗز یِمن پانس سۭتۍ۔ یِہوٚے ٲس گژھان، پتہٕ ٲسۍ یِوان، کیٛاہ ٲس یہِ اَنان، کرناوان ٲسٕس تناول، کران ٲسٕس خدمت۔ اَکہِ ساتہٕ درٛایہِ یِتھَے کٔنٮ۪تھ، أمِس سمکھیو بٕڈٕ اکھ۔ أمۍ بٕڈن کوٚر أمِس آلو۔ آلو کرنہٕ پتہٕ ووٚنُس، دوٚپنس، "آز گژھِ چون مُصیٖبت ختم، مگر یہِ بہٕ وَنَے تہِ چھُے کرُن۔" دوٚپنس، "نہ حظ، بٔے کرٕ، ژٕ وَن حظ۔" دوٚپنس، "ژےٚ چھُے خاندار سخت بٮ۪مارِ اندر مُبتلا۔ تٔمِس چھُ اَکُے چیٖز دوا، سُہ گوٚو یہِ، یُس چانہِ کلُک مَس چھُ، اَمہِ منٛز دِ مےٚ وال زٕ ژور، ژےٚ دِمَے بہٕ یِم مٲنٛترٲیِتھ، پٔرِتھ دِمَے بہٕ، چون خاندار گژھِ فِٹ۔" بہرحال، یۄس وفا شعار خاندارِنۍ آسہِ، سۄ چھِ کینٛہہ کرنہٕ خٲطرٕ تہِ تیار۔ یِمو دوٚپُس، "نہ حظ، کینٛہہ چھُنہٕ پرواے، بہٕ حظ دِمہٕ تۄہہِ یِم۔" أمۍ دِتۍ أمِس یِم پننہِ کالٕکۍ یِم وال زٕ ترٛےٚ۔ وۄنۍ آیہِ یہِ خۄش تہٕ خۄشحال پننِس خاندارس نِش، ایوب علیہ الصلوۃ والسلامس۔ دوٚپنس، "بس، وۄنۍ حظ گژھِ چٲنۍ بٮ۪مٲری ختم۔" دوٚپنس، "وجہ کیٛاہ دٔلیٖل؟" دوٚپنس، "مےٚ سمکھیو بٕڈٕ ہنا اکھ، بُزرگہٕ ہنا۔ تٔمۍ بُزرگن دوٚپ مےٚ اورے، دوٚپنم، ژےٚ چھُے خاندار بٮ۪مار، چون خاندار گژھِ فِٹ، مگر علاج چھُ تٔمِس چانہِ کلٕکۍ مس وال جوڑا۔" یہِ ووٚتھُس ایوب علیہ الصلوۃ والسلام، دوٚپنس، "ژےٚ دِتتھا تٔمِس؟" دوٚپنس، "آ، مےٚ دِتِس۔" ایوب علیہ الصلوۃ والسلام کِژھِ بٮ۪مٲری اندر اوس مُبتلا۔ یہِ ووٚنُم یتھ پٮ۪ٹھ نہ، أسۍ چھِ دپان، ہو، راوَن وول چھُ اوٚن۔ اگر اَسہِ کُنہِ قٕسمُک کانٛہہ دُکھ تکلیف چھُ واتان، أسۍ چھِ گژھان تِمن تِمن جاین، یِمن جاین مُتعلق، یِمن جاین پٮ۪ٹھ لعنت چھُ آسان برسان، أسۍ چھِ توٚت تہِ واتان۔ ایوب علیہ الصلوۃ والسلامس اوس دُکھ تہٕ تکلیف، پریشٲنی ٲسۍ اندر ٲسۍ مُبتلا۔ ییٚمہِ ساتہٕ تِمو پننہِ خاندارنہِ ووٚن، یِتھ کٔنٮ۪تھ حظ چھُ مسلہٕ، یِم گژھِ ہن خۄش۔ بلکہِ اُلٹہٕ ووٚتھ ایوب علیہ الصلوۃ والسلام، دوٚپنس، "خداے سُنٛد قسم، اگر بہٕ ٹھیٖک گوٚوُس، 100 کورٕ دِمے۔" یہِ چھُنہٕ کُنہِ کِتابہِ منٛز لیکھِتھ کینٛہہ۔ یہِ چھُ قرآنِ مُقدس، 23مہِ سپارٕ، سورہ صاد۔ ییٚلہِ ایوب علیہ الصلوۃ والسلام ٹھیٖک گٔیہِ، وحی گٔے نٲزِل۔ وحی کیٛاہ گٔے نٲزِل؟ "ارکض برجلک"، اے میانہِ محبوب ایوب علیہ السلام، "ارکض برجلک"، پننہِ ییٚمہِ کھورچہِ، ییٚمہِ کھورِ سۭتۍ لگاو دب جوڑا زٔمیٖنس۔ "هذا مغتسل بارد و شراب"، اتہِ نیری آب، سُہ چتہِ، سُہ متھ تہِ پانس، سرٛان کر، ژٕ گژھکھ فِٹ۔ بہرحال، ایوب علیہ الصلوۃ والسلام گٔے فِٹ۔ وۄنۍ ییٚلہِ فِٹ گٔے، أمۍ چھُ قسم کھیوٚمُت، سٲری درٛاے بے وفا، اکھ خاندارِنۍ درٛاے با وفا۔ وۄنۍ ییٚمہِ ساتہٕ تِم ٹھیٖک گٔے، تَمہِ وقتہٕ ییٚمہِ ساتہٕ أمۍ یہِ غلطی کٔر، ہوٚتنَس دِتِنۍ ہُم مویہِ وال ہُمِس نفرس۔ ایوب علیہ الصلوۃ والسلامن فرموو، سُہ اوس شیطان۔ أمۍ چھُ قسم کھیوٚمُت، ٹھیٖک گژھٕ تہٕ 100 کورٕ دِمہٕ۔ مگر رب العالمین اوس عالم الغیب۔ رب العالمینس چھِ دِلن پٮ۪ٹھ نظر، اَسہِ چھِ صرف چہرن پٮ۪ٹھٕے یوت نظر۔ رب العالمینن کٔر وحی نٲزِل ایوب علیہ الصلوۃ والسلامس کُنتھ، دوٚپنس، یِہوٚے یوت چھے ژےٚ با وفا خاندارِنۍ۔ وۄنۍ دوٚپنس، بہٕ وَنے ژٕ کیٛاہ کَرَکھ، "وخذ بیدک ضغثا"، یِہوٚے 23مہِ سپارٕ سورہ صاد۔ وخذ بيدك ضغثا فاضرب به ولا تحنث۔ اے میانہِ ایوب، ژٕ اَن اکھ جاڑوٗ، اَتھ جاڑوَس، اَتھ مازنہِ اندر تھاو ہَتھ تُلہِ۔ فاضرب به، پتہٕ ترٛاو تَمہِ کُے ٹاس أمِس۔ ولا تحنث، چون یُس یہِ قسم چھُ، یہِ قسم گژھِ پوٗرٕ۔ اللہ تعالیٰ فرمان، انا وجدناه صابرا۔ ہے، مےٚ ہسا وُچھ ایوب علیہ السلام زبردست صبر کرن وول۔ نعم العبد، واریاہ رُت نفر، واریاہ، ییٚمِس رب العالمین دپہِ واریاہ رُت نفر تہٕ صبر کرن وول، تہٕ سُہ کوٗتاہ صٲبِر آسہِ۔ تہٕ جنید بغدادی رحمۃ اللہ فرماوان، دپان، تصوف چہِ یِم بُنیٲدی ٲٹھ خصلت چھِ، تِمو ٲٹھو خصلتو منٛز گژھِ سب سے اول آسٕنۍ سخاوت، دوٚیمِس نمبرس پٮ۪ٹھ رضا بالقضا۔ یہِ آسہِ تہِ آسہِ رضا بالقضا۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ فرمووُکھ صبر۔ صبر چھُنہٕ یُتُے یوت کینٛہہ کہِ کُنہِ جایہِ کانٛہہ گُزریو تہٕ تَمہِ وقتہٕ صبر کَرُن، تَمہِ وقتہٕ تہِ چھُ صبر کَرُن۔ مگر صبرس چھِ کینٛہہ قٕسم تہِ۔ صبر عن المعصیہ، صبر علی المصیبہ تہٕ صبر علی الطاعہ۔ بہرحال، اَمیُک تہِ چھُ وٕنکٮ۪ن تفصیٖل تۄہہِ برونٛہہ کنٮ۪تھ عرض کرنٕچ گُنجٲیش کِہیٖنۍ۔ نمبر 4 گوٚو اشارہ۔ یُس اشارس متعلق کریو اوترٕ کہِ جمعہ مےٚ عرض، یِتھ کٔنۍ سیدنا زکریا علیٰ نبینا علیہ الصلوۃ والسلام، تِم ٲسۍ اللہ تعالیٰ سٕنٛدۍ پیغمبر، مگر حال اوس دوستو یہِ، بُڑھاپہٕ اوس، أڑجن ہٕنٛز وَس ٲس ختم، سفید مَس اوس۔ سورہ آل عمران ترٛیٚیمہِ سپارِ اندر اللہ تعالیٰ اکھ واقعہ کران بیان، یتھ منٛز رۄب فرماوان، اذ قالت امرأة عمران، ییٚمہِ ساتہٕ عمران سٕنٛزِ خاندارنہِ ووٚن، انی نذرت لک ما فی بطنی محررا، اے اللہ، یُس مےٚ یٔڈ منٛز پلن وول بچہٕ چھُ محررا، بہٕ ترٛاوَن سُہ آزاد۔ فتقبل منی، ژٕ کر یہِ میانہِ طرفہٕ قبوٗل، انک انت السمیع العلیم، یقیناً چھُکھ ژٕ بوزن وول تہِ تہٕ زانن وول تہِ۔ بہرحال، امیُک تفصیٖل یا شانِ نزول سُہ چھُ یِتھ کٔنٮ۪تھ کہِ یۄس امرأتِ عمران ٲس، أمِس اوس نہٕ بچہٕ کینٛہہ۔ أمۍ کوٚر اللہ تعالیٰ ہَس کُن دُعا اور تَمہِ بعد مٲنِن نظر۔ دوٚپُن، رۄبا، یہِ مےٚ بچہٕ زیٚیہِ، بہٕ کرن سُہ فی سبیل اللہ آزاد چانیو کامہِ خٲطرٕ۔ بہرحال، وۄنۍ ییٚمہِ ساتہٕ ٹایم ووت تہٕ رۄب فرماوان، فلما وضعتها قالت رب انی وضعتها انثی۔ ییٚمہِ ساتہٕ 9 رٮ۪تھ گٔے مُکمل ادا، أمِس اوس پننِس ذہنس اندر مےٚ زیٚیہِ لڑکہٕ، مگر تتہِ زایہِ لڑکی۔ پتہٕ رۄب فرماوان، یِم چھِ ونان، ولیس الذکر کالانثی، کہِ یُس زن مذکر چھُ لڑکہٕ، سُہ چھُنہٕ آسان لڑکی ہیوٗ کینٛہہ۔ یعنی دۄنوٕنی چھِ الگ الگ کینٛہہ خصوٗصیات، یِم خصوٗصیت اللہ تعالیٰ ہن مردس چھِ تھٲومژٕ، تِم چھِنہٕ زنہِ اندر کینٛہہ، مگر دۄنوَے چھِ بہرحال لٲزم تہٕ ملزوٗم۔ وانی سمیتها مریم، وۄنۍ چھَس بہٕ أمِس بٔچی تھاوان ناو مریم۔ اور ییٚمہِ ساتہٕ وۄنۍ یہِ مریم چھِ ذرا بٔڑ پہمتھ گژھان، وۄنۍ چوٗنٛکہِ أمۍ ٲس نظر مٲنمٕژ کہِ یہِ ہسا چھِ مےٚ فی سبیل اللہ، اللہ تعالیٰ سٕنٛزِ وَتہِ اندر ترٛاوٕنۍ، تہٕ فی سبیل اللہ رۄبہٕ سٕنٛزِ وَتہِ اندر کِتھ کٔنۍ ترٛایہِ یہِ؟ یِمن آو وۄنۍ پننہِ آیہِ ذہنس اندر کہِ یُس مسجد اقصیٰ چھُ فلسطینس اندر، بیت المقدس چھُ، أتنَسٕے بناو أہنٛدِ خٲطرٕ اکھ لۄکُٹ کمرٕ پیوٗنٛتاہ اکھ، یہِ آسہِ أتنَسٕے بیٚہن، یہِ آسہِ یتھ مسجد اقصیٰ بیت المقدسس آسہِ کران کیٛاہ؟ صفٲیی سُتھرٲیی۔ بہرحال، کمرٕ پیوٗنٛتاہ آو بناونہٕ، وۄنۍ گٔے اَتنَس سٲری جمع، دوٚپُکھ، ہے، ژوٚٹ وغیرہ کُس اَنہِ أمِس؟ کفالت کُس کَرِ أمۍ سٕنٛز؟ اللہ تعالیٰ فرماوان، یِہوٚے ترٛیٚیِم سپارٕ سورہ آل عمران، اذ یلقون اقلامہم ایہم یکفل مریم۔ اللہ تعالیٰ چھُ سُہ وقت تہِ پتہ، ییٚمہِ ساتہٕ تُہۍ پنٕنۍ قلم ٲسِو ترٛاوان آبس اندر، قرعہ یعنی چیٖرِ ٲسِو تُہۍ ترٛاوان، محض اَمہِ باپتھ کہِ ییٚمِس مریم صٲبس سٕنٛز کفالت کُس کرِ۔ تَمہِ وقتہٕ اوس تِمن چیٖرِ ترٛاوَن والیو نفرو منٛز اکھ نفر حضرت زکریا علیہ الصلوۃ والسلام تہِ۔ آب چھُ پکان، قلم چھُ ترٛاوُن اتھ آبس اندر، ییٚمۍ سُنٛد قلم ہیوٚر کُن پکہِ، سُے کرِ أمۍ سٕنٛز کفالت۔ یِمن ہٕنٛدۍ قلم آب نی پانس سۭتی وٕڑٲیِتھ، تِمو منٛز کرِ نہٕ کانٛہہ کفالت حضرت مریم علیہ السلامس کینٛہہ تہِ۔ بہرحال، حضرت زکریا علیہ الصلوۃ والسلامو ترٛوو قلم، سُہ کھوٚت ہیوٚر کُنتھ۔ تہٕ وۄنۍ کٔرٕکھ یہِ ذمہٕ دٲری یِمنٕے حوالہٕ کہِ حضرت زکریا علیہ الصلوۃ والسلامٕے ہسا آسہِ أمۍ سٕنٛز کفالت کران، أہنٛدِ کھٮ۪ن چٮ۪نہٕ خٲطرٕ اتھ محرابس اندر کانٛہہ چیٖز انان۔ تہٕ رۄب فرماوان، یِہوٚے ترٛیٚیِم سپارٕ سورہ آل عمران، کلما دخل علیہا زکریا المحراب۔ دپان وۄنۍ ییٚمہِ ساتہٕ تہِ اوس حضرت زکریا علیہ الصلوۃ والسلام دٲخل سپدان اتھ محراب، اتھ کمرس اندر، ییٚتہِ تشریف فرما ٲس آسان حضرت مریم صاحبہ علیہ الصلوۃ والسلام، وجد عندها رزقا۔ یہِ اوس تتہِ وٕچھان بڑٕ عجیب و غریب قٕسمٕکۍ پھل، فروٹ تہٕ رزق۔ أمۍ ووٚن اَکہِ ساتہٕ مریمس، قال یا مریم، اے مریم، أنیٰ لک ھذا، یِم سٲری چیٖز کتہِ چھے ژےٚ یِوان؟ یہِ ؤژھٕس مریم، أمۍ دیُتُس جواب، قالت هو من عند اللہ، یہِ چھُ مےٚ اللہ تعالیٰ دِوان۔ إن اللہ یرزق من یشاء بغیر حساب، یقیناً چھُ اللہ پاک بغیر حساب کتاب کے رزق کران لوٗکن عطا۔ وٕچھِو، حضرت مریم یۄس چھِ، یہِ ٲس نہٕ اللہ تعالیٰ سٕنٛز پیغمبر کینٛہہ۔ اکھ حدیث روایت کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِم فرماوان، کمل من الرجال کثیر، مہنیو اندر سپدے واریاہ مرد کٲمل تہٕ مکمل، ولم یکمل من النساء، زنیو اندر سپدے نہٕ کانٛہہ زٔنۍ کٲمل تہٕ مکمل کینٛہہ، الا مریم بنت عمران، مگر عمران سٕنٛز کوٗر حضرت مریم، و آسیہ امرأة فرعون، اور حضرت آسیہ یُس فرعون سٕنٛز خاندارِنۍ، و فضل عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کفضل الثرید علی سائر الطعام، اور حضرت عائشہ صدیقہ سٕنٛز فضیلت چھِ تمام زنٮ۪ن پٮ۪ٹھ یِتھَے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ زن عربس اندر چھِ ثرید سِنِس تمام سِنٮ۪ن پٮ۪ٹھ فضیلت۔ تہٕ بہرحال وٕچھِو، اَکہِ طرفہٕ ٲس حضرت عائشہ صدیقہ، حضرت مریم، یہِ ٲس نہٕ کیٛاہ پیغمبر کینٛہہ، مگر اللہ تعالیٰ سٕنٛز باندی ٲس۔ بیٚیہِ اَکہِ طرفہٕ اوس اللہ تعالیٰ سُنٛد پیغمبر، یُس یِمن ہُنٛد کفالت کرنہٕ خٲطرٕ اتھ کمرس اندر ٲسۍ سپدان دٲخل۔ ییٚلہِ یِمو اَتہِ عجیٖب و غریٖب قٕسٕم کے پھل وٕچھ، یِمو کوٚر عرض، یا مریم أنیٰ لک ھذا، یہ کہاں سے آ رہا ہے؟ قالت هو من عند اللہ، دوٚپنَس، یہِ چھُ مےٚ کُس دِوان؟ رب العالمین۔ إن اللہ یرزق من یشاء بغیر حساب، یقیناً چھُ اللہ تعالیٰ بغیر حساب و کتاب کے رزق عطا کرن وول۔ وٕچھِو اشارٕ، یُس صوٗفی آسہِ، ییٚمِس کٲنٛسہِ سۭتۍ اصلٲحی تعلق آسہِ کہِ میانہِ دِلہٕ اندر گژھِ اخلاق رذیلہ ختم سپدٕنۍ، میون دِل گوٚژھ اللہ پاکس سۭتۍ جُڑُن، میٲنِس دِلس اندر گوٚژھ سُہ جوش تہٕ سۄ حرارت گژھٕنۍ پٲدٕ، یُس جوش، حرارت، محبت تہٕ عشقٕچ جوش تہٕ حرارت آسہِ، ییٚمہِ سۭتۍ مےٚ خۄدا تہٕ خۄدایہِ سُنٛد نبی صلی اللہ علیہ وسلم پرٛزناوُن گژھِ سہل تہٕ آسان، ییٚمہِ جوش تہٕ محبت سۭتۍ مخلوٗقُک محبت نیٖرِتھ خالقہٕ سُنٛد محبت اَژِ میٲنِس دِلس اندر۔ یہِ چھُ اَمہِ تزکیہُک مین مقصد۔ تہٕ بہرحال، وٕچھِو، ییٚمہِ ساتہٕ حضرت زکریا علیہ الصلوۃ والسلامو یہِ وُچھ، یِمن میوٗل اِشارٕ۔ یِم ٲسۍ اولاد نِش محروٗم۔ بس رۄب فرماوان، یِمن کیٛاہ میوٗل اِشارٕ؟ ہنالک دعا زکریا ربہ، ہنالک، وہیں پہ، دعا، دعا کوٚر زکریا، حضرت زکریا علیہ الصلوۃ والسلامن، ربہ، پننِس رۄبس کُنتھ۔ اما دعا کیٛاہ کوٚرُن؟ دعا کوٚرُن، رب ہب لی من لدنک ذریۃ طیبہ۔ پروردگارا، تلہٕ حض مےٚ کر تہٕ پاکیٖز تہٕ بہتریٖن اکھ ذُریت، اکھ لڑکہٕ ہنا عطا۔ انک سمیع الدعاء، یقیناً چھُکھ ژٕ دعا بوزن وول۔ اَمے دعاہٕچ منظر کشی کران بیٚیِس أکِس جایہِ قرآنِ مُقدسس اندر، 16مہِ سپارٕ سورہ مریمس اندر، اللہ تعالیٰ فرمان، ہب لی من لدنک ولیا۔ پروردگار، تلہٕ حض مےٚ کر اکھ ولی عطا، یرثنی و یرث من آل یعقوب، یُس میون وٲرِث تہِ بنہِ ہا اور آلِ یعقوبُک وٲرِث بنہِ ہا۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل، یا زکریا، اے زکریا، انا نبشرک، أسۍ چھِ ژےٚ بشارت دِوان، بغلام، أکِس لڑکہٕ سٕنٛز، اسمہ یحییٰ، تس تھٲیزِ ژٕ ناو یحییٰ۔ وۄنۍ ییٚمہِ ساتہٕ حضرت زکریا علیہ الصلوۃ والسلام وُچھ اِشارٕ کتہِ میول، کتٮ۪ن وُچھ أمۍ رزق اور کتھ بُنیادس پٮ۪ٹھ کوٚر أمۍ دعا۔ بہرحال، یہِ اولاد دِنہٕ وول تہِ چھُ رب العالمین سٕنٛز ذات۔ اللہ تعالیٰ قرآنس اندر فرماوان، یہب لمن یشاء اناثا۔ اللہ تعالیٰ چھُ کینٛژن نفرن خٲلی لڑکی یوت دِوان۔ ویہب لمن یشاء الذکور، کینٛژن چھِ دِوان صرف لڑکے یوت۔ لڑکی وٲلۍ ترسان، رۄبا اَسہِ دِتہٕ لڑکہٕ۔ مگر رۄب دِوان لڑکی یوت۔ کینٛژن دِوان اللہ تعالیٰ لڑکے یوت۔ تِم ترسان، رۄبا اَسہِ دِتہٕ لڑکی، مگر رۄب دِوان تِمن لڑکے یوت، اولادِ نرینہٕ یوت۔ او یزوجہم ذکرانا و اناثا۔ اور کینٛژن فردن چھُ اللہ تعالیٰ دۄنوٕے نعمت کران عطا، مذکر تہِ تہٕ مؤنث تہِ۔ او یزوجہم ذکرانا و اناثا ویجعل من یشاء عقیما۔ اللہ تعالیٰ چھُ کینٛژن تھاوان یِتھَے کٔنۍ عقیٖم، بانٛجھ، تِمن چھُنہٕ اولاد دِوان کینٛہہ۔ بہرحال، کُنہِ ساتہٕ چھُ آسان اللہ تعالیٰ سُنٛد امتحان تہِ کٲنٛسہِ، یہِ بچہِ دیر گژھنس اندر اور اتھ لیٹ گژھنس اندر۔ کیازِ دِنہٕ واجِنۍ ذات چھِ اللہ تعالیٰ سٕنٛز۔ یِہوٚے ہیٚچھنٲے أسۍ انبیاء کرامو، اور انبیاء کرامن ہُنٛد سُنت مبارکہ چھُ اللہ تعالیٰ ہس منٛگُن۔ یہِ أسۍ آز یتھ دورس اندر چھِ ونان، پتہٕ گوس بہٕ فلٲنِس نِش، پتہٕ دِژ تٔمۍ رچھ۔ بلال صٲبس نِش گوس، تٔمۍ دِژ رچھ، پتہٕ ہسا زاو مےٚ یِتھ کٔنۍ بچہِ۔ نہ، بہٕ یا بیٛاکھ چھُنہٕ دِنہٕ وول اولاد کینٛہہ۔ اولاد دِنہٕ وول چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ ییٚمِس ویٚژھِ تٔمِس دِیہِ، ییٚمِس ویٚژھِ تٔمِس تھایہِ یِتھَے کٔنٮ۪تھ۔ دُنیاہُک کانٛہہ طاقت ہیٚکہِ نہٕ کٲنٛسہِ یِتھ کٔنٮ۪تھ اولاد وغیرہ دِتھ کینٛہہ۔ دِنہٕ واجِنۍ ذات چھِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ حضرت زکریا علیہ الصلوۃ والسلام، یہِ تہِ چھُ آسان بُڑھاپہٕ کِس حالتس اندر۔ یہِ چھُ وۄنۍ پننہِ خاندارنہِ ونان، ییٚمہِ ساتہٕ یہِ دُعا چھُنہ کران، "رۄبا مےٚ کر تہٕ اولاد عطا"۔ اللہ تعالیٰ سورہ مریم 16مہِ سپارِ اندر فرماوان، حضرت زکریا علیہ الصلوۃ والسلامن ہٕنٛز حالت چھِ آسان یہِ، یہِ چھُ ونان رۄبس، قال، ونان چھُ رۄبس، "ربی، اے میانہِ پروردگارا، انی وہن العظم منی، میانٮ۪ن أڈجن ہٕنٛز وَس چھِ ختم، واشتعل الرأس شیبا، کلُک مس چھُ بالکل سفید سپدیومُت، ولم اکن بدعائک رب شقیا، مگر مےٚ چھِ ژےٚ پٮ۪ٹھ رۄبا وۄمید۔" بہرحال، رۄبن ییٚلہِ وۄنۍ دُعا کوٚرُس قبوٗل، دوٚپنس، "یا زکریا، او زکریا، انا نبشرک بغلام اسمہ یحییٰ، أسۍ چھِ ژےٚ بشارت دِوان، أسۍ دِموے ژےٚ اکھ لٔڑکہٕ، تس کٔرۍ زِ ناو یحییٰ۔" أمۍ دوٚپ، "رۄبا، مےٚ کِتھ کٔنۍ ترِ فِکرِ کہِ یہِ بچہِ کمہِ ساتہٕ کِتھ کٔنۍ کیٛاہ زیٚیہِ؟" اللہ تعالیٰ چھُس فرمان، نِشٲنی بوز، "الا تکلم الناس ثلاثة ایام الا رمزا۔" ترٛیٚیِم سپارٕ سورہ آل عمران۔ ترٛٮ۪ن دۄہن گژھِ لگاتار ژےٚ تہٕ چانہِ خاندارنہِ زبان بنٛد۔ تُہۍ اگر کلام کٔرِو، بس خٲلی کٔرِو اِشارو سۭتۍ کلام۔ تُہۍ زٲنۍزیو، اللہ تعالیٰ ہن کوٚر اَسہِ اولاد عطا۔ تہٕ بہرحال، یُس زن تصوفٕچ اکھ خصلت چھِ، سۄ خصلت چھِ یِم اِشارٕ تہِ۔ توے ییٚمہِ ساتہٕ أسۍ یِمن اولیاء کرام، بزرگانِ دیٖنن ہٕنٛدۍ حالات و واقعات چھِ وٕچھان، کٲنٛسہِ چھُ اللہ تعالیٰ یِتھَے کٔنٮ۪تھ نوازان۔ بشر حافی، مےٚ اوترٕ تہِ کوٚر عرض اَکہِ ساتہٕ، بشر حافی درٛاو شراب چٮ۪نہٕ خٲطرٕ شراب وانَس کُنَتھ۔ اَتہِ وٕچھُن کاکَذ ورُق پَتھر پیوٚمُت، اَتھ چھُ لیکھِتھ بسم اللہ یا اَتھ چھُ لیکھِتھ اللہ۔ یہِ چھُ اَتھ کاکَذ ورقَس تھوٚد تُلان، اَتھ چھُ یہِ چوٗمان، پنٛنٮ۪ن أچھَن کُن لاگان اور تَمہِ بعد تھاوان یہِ چَندَس اندر۔ رۄب چھُس دَپان، چلو، ژےٚ کوٚرُتھ میٛٲنِس ناوَس عزت و احترام، ژےٚ تہِ کَرَے بہٕ عزت و احترام۔ یہِ درٛایو شراب وانَس کُن شراب چیٚنہِ، مگر رب العالمیٖنَن پلٹٲو أمۍ سٕنٛز حالات۔ یہِ بنیو سُہ بُزرگ، ییٚمۍ سُنٛد لقب پیوٚو حافی، بشر حافی۔ یعنی یہِ چھُ سُہ بُزرگ یُس نہٕ کھۄرن اوس کِہیٖنۍ لاگان، کھۄرن ووٚڑُے اوس آسان یِتھَے کٔنٮ۪تھ۔ یِمن آو وننہٕ تہِ، تُہۍ کیٛازِ نہٕ لاگان چپنۍ یا بوٗٹھ وغیرہ؟ یِمو ووٚن، اللہ تعالیٰ چھُ قرآنس اندر فرمان أکِس جایہِ، "والارض فرشناها فنعم الماہدون"، کہِ یۄس یہِ زٔمیٖن چھِ مےٚ، یہِ چھِ بِچھٲمٕژ مےٚ، یہِ چھِ بڑٕ بہتریٖن دسترخوانٕکۍ پٲٹھۍ مےٚ بِچھٲمٕژ۔ گویا کہِ ییٚلہِ کانٛہہ نفر چھُ کٲنٛسہِ بٔڑِس مٔہنِوِ سٕنٛدِس دسترخوانس پٮ۪ٹھ گژھان، سُہ چھُنہٕ بوٗٹھ یا چپنۍ لٲگِتھ گژھان کِہیٖنۍ۔ بہٕ تہِ پکنہٕ رۄبہٕ سٕنٛدِس یتھ دسترخوانس پٮ۪ٹھ چپنۍ یا بوٗٹھ لٲگِتھ کِہیٖنۍ۔ بہرحال، یِم ٲسۍ یِمن بُزرگانِ دیٖنن ہٕنٛدۍ، یِم ٲسۍ کینٛہہ تفردات، یا یِمن اوس پتہٕ اللہ تعالیٰ یِم انعام و اکرام کران عطا۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ بُزرگانِ دیٖن اور اولیاء عظامن ہٕنٛز عظمت تہِ کٔرِن سانٮ۪ن دِلن اندر پٲدٕ اور اَسہِ دِن یِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک تہِ توفیق۔ بہرحال، تصوفٕچ اکھ خصلت یا تصوفٕچ اکھ بُنیاد چھِ اِشارٕ تہِ، یِتھ کٔنۍ حضرت زکریا علیٰ نبینا علیہ الصلوۃ والسلام پیغمبر ٲسِتھ میوٗل تِمن یُتھ ہیوٗ اِشارٕ، اور یہِ اِشارٕ میوٗل حضرت مریمس نِش، ییٚمہِ سُنٛد بیان کران اللہ رب العالمین سورہ آل عمران ترٛیٚیِمہِ سپارِ اندر۔ وٕچھِو، ییٚلہِ اللہ تعالیٰ چھُ کٲنٛسہِ نوازان، سُہ کتھ گرس منٛز آسہِ گوٚمُت پٲدٕ، کتھ نہٕ آسہِ گوٚمُت، نتہٕ چھُ ورنہ دُنیہُک دستوٗر، یُس نفر یتھ گرس منٛز پٲدٕ چھُ گژھان، سُہ چھُ روزان پتہٕ تٔتھۍ دیٖنس پٮ۪ٹھ۔ بٹہٕ گرس منٛز زیٚیہِ شُر، حتیٰ کہِ اکھ حدیث چھُ، نبی پاک صلی اللہ علیہ وسلمو فرمو، "کل مولود یولد علی الفطرہ"۔ پرٛٮ۪تھ کانٛہہ سُہ بچہٕ یُس پننہِ ماجہِ چھُ زٮ۪وان، سُہ چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ یُس فطرت چھُ، فطرت چھُ دراصل دیٖنِ اسلام۔ توے فرموکھ، اگر بٹہٕ گرس اندر، اگر یہودی تہٕ عیٖسٲے تہٕ نصرٲنی گرس منٛز لۄکُٹ بچہٕ زیٚیہِ کٲنٛسہِ زنہِ، کٲنٛسہِ خاتوٗنہِ، مگر أتھۍ بچپنس منٛزٕے گژھِ سُہ فوت، اما سُہ چھا جنتی کِنہٕ جہنمی؟ ییٚمہِ حدیث مطابق چھُنہٕ سُہ جہنمی، بلکہِ سُہ چھُ جنتی۔ حتیٰ کہِ اتھ متعلق چھِ واریاہ بحث تہِ سپدیمٕتۍ۔ ذراری مشرکین، تِم مشرک یِم زن مشرک لعین چھِ، اگر یِمن مشرک لعینن شُرۍ آسن، تِم شُرۍ گژھن بچپنس منٛزٕے فوت، تِمن تہِ ہٮ۪کو نہٕ تِمن بچن أسۍ ؤنِتھ یِم چھِ جہنمی، بلکہِ فرمووُکھ تِم آسن جنتی انشاءاللہ۔ کیازِ؟ نبی پاک صلی اللہ علیہ وسلمو فرمو، "کل مولود یولد علی الفطرہ"، پرٛٮ۪تھ کانٛہہ بچہٕ یُس یہِ پننہِ ماجہِ چھُ زٮ۪وان، یہِ ہسا چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ "فإن أبواه يهوديا أو نصرانيا أو مجوسيا"، پتہٕ چھُ أمۍ سُنٛد مول موج أمِس بچس یہودی، نصرٲنی یا مجوسی بناوان۔ مگر ییٚمہِ ساتہٕ یہِ بچہٕ وۄنۍ پلان بڑان چھُ، یتھ گرس منٛز پلہِ بڑِ، پتہٕ یہِ گرُک ماحول چھُ آسان، یہِ چھُ أتھۍ ماحولس اندر پتہٕ رنگیٖن سپدان، بوٚڑ پہمتھ گژھان۔ یۄس خصلت، یُس عادت یِہنٛدِس مٲلِس ماجہِ، یُس پکُن ٹُکُن یا یُس دیٖن تہٕ دھرم یِہنٛدِس مٲلِس ماجہِ چھُ آسان، سُے چھُ آسان أمِس بچس تہِ۔ واریاہ کال برونٛٹھ، وُنہِ اوس نبی علیہ الصلوۃ والسلام یِنَے، ایرانس اندر اوس نفرا اکھ، أمِسٕے اوس بچہِ، أمِس نیٚچُو اوسُس، أمۍ تھوٚو أمِس نیٚچوِس ناو سلمان۔ یہِ سلمان، مگر یُس نفر چھُ آسان، یہِ آسان زبردست پُٹھٕ مجوٗسی۔ مجوٗسی چھُ آسان یہِ یوٗتاہ، أمِس چھُ آسان گرس منٛز نار تھوٚمُت زٲلِتھ، مجوٗسی آتش پرست۔ یِم ٲسۍ آسان أتھۍ نارس کران یہِ حظ یہِ پوٗجا تہٕ عبادت۔ یہِ اوس أمِس خٲلی أمِس بچس تھاوان پننے گرِ۔ دپان اوسُس، "نٮ۪بر ٲسۍ زِ نیران کینٛہہ، بس ٲسۍ زِنہِ ہڑا ترٛاوان اتہِ تھنس، یہِ گژھِ آسُن، یہِ نار گژھِ روزُن برابر دزوُن یِتھَے کٔنٮ۪تھ۔" بہرحال، یُس یہِ گرُک خاندار چھُ، أمِس سلمان صٲبُن مول، یہِ گوٚو اَکہِ ساتہٕ بٮ۪مار۔ وۄنۍ یُس زَن نیٚبرِم کٲم ٲس، أمۍ سوٗز یہِ پَنُن نیٚچوٗ نیٚبرِم کامہِ، دوٚپنَس، "وۄنۍ کر فلٲنۍ کٲم، فِستٲنۍ کٲم، البتہ کٲنٛسہِ سۭتۍ کٔرۍ زِ نہٕ کَتھ کینٛہہ۔" ییٚمہِ ساتہٕ نٮ۪بر درٛاو اورٕ یورٕ، یہِ لوٚگ پَکنہِ ٹُکنہِ، اَکھ رٲہِب اوس، یہوٗدی رٲہِب یا عیٖسٲیی راہب، یہِ چھُ أمِس سۭتۍ مُلاقات کران، یہِ چھُ أمِس دِوان دعوت، عیٖسٲیتٕچ دعوت چھُس دِوان۔ بہرحال، ییٚمہِ ساتہٕ یہِ کَتھ چھُ بوزان، یُس عیٖسٲیی مذہب چھُ یا یہوٗدی مذہب چھُ، یِمن نِش یِم کِتاب چھِ، تِم کِتاب تہِ چھِ آسمان پٮ۪ٹھ سپدیمژٕ نٲزِل۔ تورات چھِ، انجیٖل چھُ، زبوٗر چھُ، یِم تہِ چھِ کَتہِ پٮ۪ٹھ سپدیمژٕ نٲزِل؟ آسمٲنی کِتاب چھِ یِم۔ یِم چھِنہٕ کٲنٛسہِ پانہٕ بنامژٕ کینٛہہ، حتیٰ کہِ یَتھ دورس اندر اگرچہِ وۄنۍ اَتھ مِلاوٹ چھِ، اَتھ منٛز شک چھُنہٕ کینٛہہ۔ ہاں، صرف چھُ کائناتس اندر اکھ کِتاب، سُہ گوٚو قرآنِ مُقدسس، یَتھ نہٕ کُنہِ قٕسمٕچ کانٛہہ مِلاوٹ یا کُنہِ قٕسمٕچ کانٛہہ آمیزش، نہ کٲنٛسہِ بٔڑۍ ترٛٲومٕژ، نہ کٲنٛسہِ زِٹھۍ ترٛٲومٕژ، نہ کٲنٛسہِ مولوین تہٕ مُفتین ترٛٲومٕژ، اور نہ کٲنٛسہِ حکوٗمتی کارِندن کانٛہہ پنُن پھیُر یا زبر یا زیر تبدیٖل کٔرمٕژ۔ مگر ہُمن اندر چھُ قلم آمُت ژاننہٕ۔ کیازِ؟ اتھ چھُ مین وجہ یہِ، اللہ تعالیٰ فرمان قرآنس اندر، سورہ ہجر، 14مہِ سپارِ اندر، "انا نحن نزلنا الذکر وانا لہ لحافظون"، کہِ یقیناً یُس یہِ ذکر چھُ، یُس یہِ قرآن چھُ، یہِ چھُ اَسے کوٚرمُت نٲزِل، اَمِچ حفاظت تہِ کرو أسۍ پانے۔ اس لیے اَمِکہِ حفاظتٕچ ذمہٕ دٲری نی پانہٕ رب العالمیٖنن، توے چھُنہٕ ہٮ۪کان اتھ کُنہِ قٕسمُک کانٛہہ طاقت پوٗرِتھ کینٛہہ۔ حتیٰ کہِ اگرچہِ یتھ زمانس اندر کینٛہہ حکوٗمت کرٛٮ۪کہٕ تہِ لایَن، ہے، کینٛہہ آیہِ کٔڑتوکھ اَمہِ منٛز نٮ۪بر، 50 یا 60 آیہِ، نہ، نہ، تُہۍ دِیِو پننِس بُتھِس پٲزار تہِ، اگر زنٛگہٕ تہِ کٔرِو ہیوٚر کُن، اگر زٔمیٖن آسمانس پٮ۪ٹھ پیٚیہِ، دُنیاہُک کانٛہہ طاقت، 60 آیہِ کیٛاہ، 60 حرف کیٛاہ، اکھ حرف تہِ ہیٚکہِ نہٕ قرآنِ مُقدسس اندر دُنیاہُک کانٛہہ طاقت تغیر و تبدل ہیٚکہِ نہٕ کُنہِ قٕسمُک کانٛہہ کٔرِتھ کینٛہہ۔ بہرحال، ییٚمہِ ساتہٕ أمۍ أمِس عیٖسایی راہبس سۭتۍ مُلاقات کوٚر، ییٚمہِ ساتہٕ أمۍ أمِس ووٚن، کیٛازِ توحیٖد چھُ یِمن سارنٕے منٛز، ییٚمہِ ساتہٕ أمۍ توحیٖد بوٗز، ییٚمہِ ساتہٕ أمۍ سٕنٛز کَتھٕ بوزٕ، أمِس توٚر فِکرِ، دوٚپُن، "ہو، نارس عبادت کرٕنۍ، یہِ چھَنہٕ عقل مندی کینٛہہ، بلکہِ مےٚ یہِ وَنان چھُ، اَتھ منٛز چھِ کینٛہہ نَتہٕ کینٛہہ۔" أمِس لوٚگ وۄنۍ ژیر ژیر گژھِ تہٕ مٲلِس گوٚو شک۔ مٲلۍ دوٚپُس، "ہے، ژٕ چھُکھ آسان زیادٕ وۄنۍ نٮ۪بر، ژٕ چھُکھ زیادٕ ٹایم لاگان، ژٕ بیٚہہ أنٛدرٕ کَنی، بہٕ آسَس نہٕ وۄنۍ نٮ۪بر ترٛاوان کینٛہہ۔" أمۍ ووٚن أمِس رٲہِبَس، دوٚپنَس، "ہے، مےٚ کَرِ وۄنۍ بیٚیہِ مول پابنٛد، وۄنۍ ترٛاوِ نہٕ مےٚ سُہ بیٚیہِ نٮ۪بر کینٛہہ۔" أمۍ دوٚپُس، "اَدٕ بہٕ وَنَے اَکھ کَتھا، ژھٕن یہِ پَنُن ایران ترٛٲیِتھ، ژٕ گژھ مُلکہِ شام۔ تَتہِ چھِ بٔڑۍ بٔڑۍ رٲہِب، بٔڑۍ بٔڑۍ عٲلِم، تِمَن نِش گژھ، تِمَن نِش ہیٚچھ، تِم وَننے ژےٚ کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن۔" بہرحال، حتیٰ کہِ یہِ اوس بٔڑِس مٔہنِو سُنٛد نیٚچوٗ، أمۍ سُنٛد یہِ دھن دولت گرٕ، پَنُن آبٲیی وطن ژھُنُن ترٛٲوِتھ اور مُلکہِ شامَس کُن گوٚو رواں دواں۔ مُلکہِ شام ووت، یہِ ووت أکِس بٔڑٕ رٲہِبَس نِش۔ ییٚمہِ ساتہٕ تٔمۍ سٕنٛز کَتھ اوس بوزان، یہِ اوس زبردست خۄش گژھان۔ مگر یہِ سلمان صٲب دَپان، زَن تہِ اوس نہٕ مےٚ آسان یہِ پَنُن دِل مطمئن کینٛہہ۔ بس، یُس یہِ رٲہِب چھُ آسان، دَپان، کَمٕے کینٛہہ ٹایم گوٚو، یہِ لوٚگ مَرنہِ۔ أمۍ دوٚپ، "ہے، وۄنۍ چھُ مےٚ مَرُن۔" دوٚپُن، مےٚ لوٚگ وَدُن۔ مےٚ دوٚپمَس، "نہ حظ، ییٚلہِ ژٕ وۄنۍ مَرَکھ تہٕ بہٕ کیٛاہ کَرٕ؟ یہِ ووٚتھ مےٚ پَرواے چھُنہٕ کِہیٖنۍ، ژٕ گژھ فلٲنۍ بٔستی منٛز، تَتہِ چھُے میٛانہِ کھۄتہٕ بوٚڑ عٲلِم اَکھ رٲہِب صٲب، ژٕ گژھ تَس نِش، ژٕ کَر تَس نِش علم حٲصِل۔" تَلہٕ حظ برونٛٹھ برونٛٹھ پَہمَتھ پٔکِتھ۔ یہِ وَنان دَپان، بہٕ ووتُس أمِس رٲہِبَس نِش، أمِس نِش تہِ روٗدُس بہٕ کَمسٕے کالَس، أمِس تہِ ووت وقتِ اخیٖر، مےٚ لوٚگ بیٚیہِ وَدُن، مےٚ ووٚن أمِس، دوٚپمَس، "نہ حظ، بہٕ کَمہِ حسابہٕ آیوس تہٕ مےٚ کیٛاہ سپدیو وۄنۍ؟" دَپان، یہِ ووت مےٚ، دوٚپُن، "پَرواے چھُنہٕ کینٛہہ، بہٕ سوزَتھ ژٕ بیٚیِس أکِس رٲہِبَس نِش۔" یِتھ کٔنۍ چھُ یہِ ترٛےٚ رٲہِب بدلاوان۔ یُس ترٛیٚیِم چھُ آسان، وۄنۍ بہٕ تَس نِش ووتُس، تَتہِ وُچھ مےٚ سۄن چٲنٛدۍ واریاہ أمِس نِش جمع۔ مگر مےٚ گوٚو پنٛنِس ذہنَس، یہِ چھُ دُنیا دارٕے، دیٖن دار چھُنہٕ یہِ کینٛہہ۔ وۄنۍ ییٚلہِ مےٚ باسیو، یہِ تہِ لوٚگ مَرنہِ، مےٚ لوٚگ وَدُن۔ أمۍ دوٚپ، "وَدان کیٛاہ چھُ؟" بہٕ ووٚتھُس، نہ حظ، وَدان چھُس ییٚمہِ حسابہٕ، نہ روٗدُس بہٕ گَرٕ کَتھ، نہ گاٹھ کَتھ۔ گَرِ ژوٚلُس تہٕ آیوس، مےٚ دوٚپ، بہٕ بَنہٕ کینٛہہ۔ وۄنۍ ووتُس یوٚت، زٕ ترٛےٚ گٔے مٔرِتھ، وۄنۍ لوٚگُکھ ژٕ تہِ مَرنہِ۔ بٔے کَرٕ، بہٕ کیٛاہ کَرٕ؟ دوٚپُن، یہِ ووٚتھ مےٚ، دوٚپنَس، ہے، بہٕ کَرٕ چون ٹٮ۪نشَنٕے اَکے ساتہٕ ختم، ژٕ مہٕ تھاو ٹٮ۪نشَن۔ اگر ژٕ میون مانَکھ، اگر ژٕ وَنان چھُکھ بہٕ ہسا گوٚژھُس حق وٕچھُن، تیٚلہِ گژھ ژٕ اَکھ جایا اَکھ چھُ، تَتھ چھُے ناو یثرب۔ ژٕ گژھ توٗرۍ، تَتی نفر اَکھ، تَس چھُے ناو رسوٗل۔ أمۍ ؤنۍ أمِس کینٛہہ نِشانات، دوٚپنَس، ییٚلہِ ژٕ توٚت واتَکھ، اگر تَس سۭتۍ گوٚوُے ژےٚ مُلاقات، تیٚلہِ میلی ژےٚ نجات۔ یہِ لٔڑکہٕ دَپان، یہِ سلمان صٲب، اَکھ قافلہٕ اوس یثرب گژھن وول، بہٕ ہسا کوٚرُس أمۍ رٲہِبن أتھۍ قٲفلس حوالہٕ، مگر ییٚلہِ بہٕ توٚت ووتُس یثرب، تِمو کٔر مےٚ سۭتۍ بے وفٲیی۔ بے وفٲیی کٔرِکھ اَمہِ اعتبار، تِمو دوٚپ تَتہِ کٮ۪ن خلقن، دوٚپ، ہے، یہِ چھُ اَسہِ غلام، یہِ چھُ اَسہِ مٔلۍ ہیوٚتمُت، اَسہِ چھُ یہِ کٕنُن۔ تہٕ بہرحال دَپان، بہٕ ہسا ژھُنُس کٕنِتھ۔ یہِ اوس پرٛٲنِس زمانس اندر، یِتھ کٔنۍ زن أسۍ چاروایَن یا گُرٮ۪ن ہُنٛد سودا چھِ کران۔ اگر گُر ہیوٚت کٲنٛسہِ مٔلۍ، ترٛوونس گرِ گاسہٕ وغیرہ، ہُہ یہِ پالٮ۪س، پتہٕ ہیٚیَس کٲم۔ تتھ زمانس اندر اوس یِتھَے کٔنۍ انسان یِوان مٔلۍ ہٮ۪نہٕ۔ پتہٕ ٲسۍ تٔمِس دِوان کینٛہہ کھٮ۪ن، کیٛاہ کھیٚیہِ آسہِ ہا تٔمِس کھٮ۪ن چٮ۪نہ، بیٚیہِ آسہِ ہا سُہ شۄنٛگان، تٔمِس سُہ اوس نہٕ ہٮ۪کان اورٕ یورٕ نیٖرِتھ کینٛہہ مٲلکہٕ سٕنٛدِ اجازتہٕ بغٲر۔ تٔمِس ٲسۍ ہٮ۪وان یِم گرٕ وٲلۍ سٲرٕے کٲم۔ توے یُس دیٖنِ اسلام چھُ، قرآن چھُ، قرآنن ووٚن اوس، یُس تہِ پننہِ ماجہِ زاو، سُہ چھُ آزاد۔ کانٛہہ انسان چھُنہٕ کٲنٛسہِ انسان سُنٛد غلام کینٛہہ۔ حتیٰ کہِ قرآن چھُ اَسہِ توے ونان بارہا، اگر تۄہہِ کُنہِ ساتہٕ کُنہِ قٕسمٕچ کانٛہہ غلطی گژھِوٕ، جیسے کہِ قرآنن ووٚن، اگر کٲنٛسہِ قسم کھیوٚو، أمِس پھُٹ یہِ قسم، أمِس چھُ اَمہِ قسمُک کفارٕ دیُن۔ فرموو ہیٚتھ، اَمہِ قسمُک کفارٕ ہسا چھُ غلام آزاد کرُن۔ یہِ غلام کٕم ٲسۍ آسان؟ یِم ٲسۍ آسان تِمے بِچار، یِم اورٕ یورٕ ٲسۍ آسان، یِتھ کٔنۍ آز گُرٮ۪ن، گُپنن یا گٲون ہُنٛد سودا چھُ گژھان، تتھ زمانس اندر اوس گژھان دوستو انسانن ہُنٛد سودا۔ بہرحال، یہِ سلمان صٲب آو کٕننہٕ، یہِ کیٛاہ سا روٚٹ أکۍ یہوٗدی گرِ۔ یہوٗدی ییٚلہِ گرِ روٚٹ، أمۍ دوٚپ، ہے، چلو، وۄنۍ تہٕ ووتُس بہٕ یور، وۄنۍ ییٚلہِ کُنہِ ساتہٕ سُہ یِیہِ، پتہٕ وٕچھو کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ، تہٕ یہِ چھُ کٲم کران اِہِنٛدے گرِ۔ یہِ چھُ اَکہِ ساتہٕ کھجوٗر باغس منٛز بِہِتھ، نفرٕ آو اورٕ، أمۍ دوٚپ ہُمِس یہوٗدیَس، کتھا باتھا کٔرٕن، دوٚپنس، جاء الرسول۔ دَپان، سلمان دَپان، بہٕ اوسُس کَتھ پٮ۪ٹھ؟ کُلِس پٮ۪ٹھ۔ مےٚ لگٲو کُلہِ پٮ۪ٹھ وۄٹھ۔ مےٚ دوٚپمَس، ہے، أمۍ کیٛاہ ووٚنُے ژےٚ؟ دوٚپُن، یہِ ووٚتھ مےٚ اورٕ تہٕ أمۍ لگٲو مےٚ تھپیڑ۔ دوٚپنم، ژٕ چھُکھ غلام، ژٕ روز پننٮ۪ن اوقاتن اندر۔ ژےٚ کٔمۍ دوٚپُے یوٚتَن؟ نیر، ژٕ کر پنٕنۍ کٲم، ژےٚ کیٛاہ چھُے اَتھ سۭتۍ؟ دوٚپُن، مگر مےٚ روٗز یہِ کھٹک پننِس دِلس اندر۔ وۄنۍ ییٚلہِ مےٚ کٲم وٲم مۄکلٲو، مےٚ کوٚر معلوٗم، ہے، کیٛاہ سا دٔلیٖل، کیٛاہ سا دٔلیٖل؟ دَپان، ہے، یثربس اندر چھُ سُہ رسوٗل آمُت، ییٚمۍ سُنٛد ناو چھُ محمد صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ اوس ہُمۍ تٔمۍ رٲہِبن ووٚنمُت، بٕڈٕ رٲہِبن، ییٚمِس نِش بہٕ اوسُس، ییٚمہِ ساتہٕ سُہ رسوٗل یی، تٔمۍ آسہٕ مےٚ ونِمَژٕ ترٛےٚ نِشٲنی۔ دَپان، بہٕ گوٚوُس تِم نِشٲنی وۄنۍ جانچ کرنہٕ خٲطرٕ، اما یہِ چھا سُے کِنہٕ یہِ چھُنہٕ سُہ کینٛہہ؟ دَپان، بہٕ گوٚوُس، مےٚ تُلہِ اَمہِ کھجوٗر باغہٕ منٛز اعلیٰ تہٕ عمدہ کھجوٗر، یِمَے ہٮ۪تھ درٛاوُس بہٕ۔ ہلمس منٛز أنِم، ووتُس أمِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم خدمتس اندر، مےٚ کوٚر یہِ پیش۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، یِم کھجوٗر کیٛاہ چھِ؟ مےٚ کوٚر عرض، یِم حظ چھِ صدقٕکۍ کھجوٗر۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، صدقہٕ چھُس نہٕ بہٕ کھٮ۪وان کینٛہہ، تہٕ بٲگرٲیِو سا یِمن اصحابِ صُفن کٮ۪ن یِمن صحابہٕ صٲبن۔ فرمان، مےٚ آیہِ اکھ نِشٲنی برابر۔ دوٚیِمہِ دۄہ گوٚوُس بہٕ بیٚیہِ، مےٚ نی بیٚیہِ کینٛہہ کھجوٗر۔ مےٚ کٔرۍ یِم پیش نبی پاک صلی اللہ علیہ وسلمس۔ تہٕ یِمو دوٚپ، یِم کیٛاہ سا کھجوٗر؟ مےٚ کوٚر عرض، یِم حظ چھِ ہدیہ۔ نبی پاک صلی اللہ علیہ وسلمو کوٚر پانہٕ تہِ تناول، بیٚیہِ دِتِکھ صحابہٕ صٲبن تہِ۔ دَپان، مےٚ گٔے دوٚیِم نِشٲنی تہِ، کیٛازِ مےٚ اوس تٔمۍ رٲہِبن دوٚپمُت، یُس سُہ رسوٗل آسہِ، صدقہٕ آسہِ نہٕ سُہ تناول کران کینٛہہ، بلکہِ ہدیہ آسہِ رٹان، ہدیہ آسہِ سُہ تناول کران۔ دَپان، وۄنۍ ٲس ترٛیٚیِم نِشٲنی۔ قبرستانس اندر چھُ اَکہِ ساتہٕ نبی علیہ الصلوۃ والسلام اکھ ژادر ؤلِتھ، تہٕ بہٕ گوٚوُس توٚتنس۔ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم مےٚ کُن نظر دِژ، یِمو دوٚپ، سلمان، وَلہٕ برونٛٹھ پَہَم، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ ییٚمہِ ساتہٕ نظر دِژ، بہٕ چھُس أمۍ سٕے کُن وٕچھان۔ یِمو تور پنٛنیو نظرو سۭتۍ کہِ سلمان کیا چاہتا ہے۔ دوٚپُن، مےٚ چھِ پَتہ، وَلہٕ پَکھ برونٛٹھ پَہمَتھ۔ دَپان، ییٚمہِ ساتہٕ بہٕ برونٛٹھ آوُس، یِمو تُل یہِ پَنُن ژادرِ مُبارک تھوٚد، دوٚپُکھ، وَلہٕ وٕچھ پٔتۍ کِنٮ۪تھ۔ دَپان، دۄنوٕنی یِمَن شانَے مُبارکَن درمیان یُس کوتَر ٹھوٗل چھُ، کوتَر ٹھوٗلَس سُمبَتھ اوس اَکھ گَچھا اَکھ، یَتھ وَنان چھِ مۄہرِ نبوت۔ بہٕ گوس، مےٚ چوٗم سُہ۔ دوٚپُن، وۄنۍ کیٛاہ چھُکھ وَنان؟ مےٚ دوٚپُس، مےٚ پَرناو حظ کلمہٕ۔ دوٚپُن، وۄنۍ اوسُس بہٕ ہُمِس یَپٲرۍ کِنٮ۪تھ، ہُمِس مٲلکَس نِش غلام اوسُس۔ مےٚ ٲس تٔمۍ سٕنٛز تہِ پٮ۪وان خدمت کَرٕنۍ، یَپٲرۍ کِنۍ اوسُس بہٕ نبی پاک صلی اللہ علیہ وسلمن ہٕنٛزِ محفِلہِ اندر تہِ۔ نبی پاک صلی اللہ علیہ وسلمو فرموو اَکہِ ساتہٕ، او سلمان، یُس ژےٚ مٲلِک چھُے، تٔمِس سۭتۍ کر ژٕ مکاتبت۔ مکاتبت معنی گوٚو لیکھِتھ پٔرِتھ کر تٔمِس سۭتۍ کینٛہہ معاملہٕ طے۔ دَپان، بہٕ گوٚوُس أمِس مٲلکَس نِش۔ یہِ مٲلِک اوس یہوٗدی، یہوٗدی چھُ آسان شٲطِر۔ یہِ ووٚتھ مےٚ، دوٚپنم، ہے، ٹھیٖک چھُ، بہٕ ترٛاوَتھ ژٕ، مگر ژےٚ چھےٚ پَے، ژےٚ چھُ ییٖژاہ اوقیہ سۄن چھُے دیُن، تیٚلہِ کَرَتھ بہٕ ژٕ آزاد۔ سۄنُے یوت نہٕ کینٛہہ، بلکہِ ژےٚ چھُے بیٚیہِ اَکھ کھجوٗر باغ بَناوُن، تَتھ منٛز گژھن آسٕنۍ 300 کُلۍ۔ تِم 93 کُلۍ ییٚلہِ پھل لاگن دیُن، بہٕ کرتھ ژٕ آزاد۔ دپان، مےٚ دوٚپ، وۄنۍ کیٛاہ کرٕ بہٕ؟ مگر نبی پاکَس اوس دوٚپمُت، فرمومُت، یہِ سُہ وَنہِ، ژٕ کٔرۍ زِ تَتھ پٮ۪ٹھ لیکھِتھ پٔرِتھ۔ دپان، بہٕ گوٚوُس تہٕ مےٚ کوٚر لیکھِتھ پٔرِتھ۔ اورٕ ییٚلہِ بہٕ آوُس، یہِ پرچہِ ہٮ۪تھ، مےٚ ووٚن نبی پاک، نہ حظ، یِتھ کٔنۍ یہِ حظ گوٚو معاملہٕ۔ دپان، أسۍ چھِ وُنہِ بِہتھٕے، اکھ صحابی آو، تٔمۍ أنۍ سۄنہٕ سٕنٛز اکھ ڈٔلی، تٔمۍ کٔر سۄ پیش نبی پاک صلی اللہ علیہ وسلمس۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، سلمان، رَٹ سا سۄنُک گوٚو انتظام۔ دوٚپنس، نظرن منٛز ٲس باسان سۄ کم پہم، مگر ییٚلہِ تتھ وزن آو کرنہٕ، برابر یوٗتاہ یہوٗدین اوس موٚنگمُت، تیوٗتاہ اوس تمیُک وزن۔ اور سُہ تہِ فرموو نبی پاک صلی اللہ علیہ وسلمو، ییٚمۍ یہوٗدین ژےٚ دوٚپُے، مےٚ دیٖزِ کھجوٗر باغ، تتھ منٛز گژھِ آسٕنۍ 300 کُلۍ، ییٚمہِ ساتہٕ تُہۍ کُلۍ درٛیٖٹھِو، مےٚ کٔرۍزیو تَمہِ ساتہٕ کَنَن۔ دَپان، ییٚمہِ ساتہٕ کُلۍ آیہِ أسۍ درٛٮ۪نٛٹھنہٕ خٲطرٕ، اَسہِ فرموو نبی پاک صلی اللہ علیہ وسلمس، رحمتِ عالم صلی اللہ علیہ وسلمو اوٚن تشریٖف، پنٛنیو نَمو دستِ مُبارکو سۭتۍ کٔرٕکھ یِمَن کُلٮ۪ن تھپھ، 93 کُلٮ۪ن۔ حتیٰ کہِ کینٛژَن جایَن چھُ لیکھِتھ، 10 یا 12 کُلۍ ٲسۍ تِم، یِمَن نہٕ تھپھ کٔر نبی پاک صلی اللہ علیہ وسلمو کِہیٖنۍ، تِمو دیُت لیٹ پھل۔ اور کینٛژَن جایَن چھُ لیکھِتھ، 93 کُلٮ۪ن کٔر تھپھ نبی علیہ الصلوۃ والسلامو، اور گۄڈٕنِکے ؤری دیُت تِمو کھجوٗرو پھل۔ اور یِتھ کٔنٮ۪تھ گوٚو یہِ سلمان آزاد۔ اور یہِ کُس سلمان چھُ؟ یہِ چھُ سُہ، ییٚمۍ سُنٛد نامِ نامی اسمِ گرامی چھُ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ وٕچھِو، ییٚلہِ حقُک آسہِ تلاش، پتہٕ سُہ کمہِ گرُک آسہِ، کمہِ گرُک نہٕ آسہِ۔ تہٕ بہرحال، اللہ تعالیٰ سُنٛد کرو دعا، اللہ تعالیٰ دِنۍ اَسہِ تہِ حقس پتہٕ پتہٕ پکنُک توفیٖق۔ اللہ پاک کٔرِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ باقی وآخر دعوانا ان الحمد للہ رب العالمین۔